السلام علیکم، چھِو حظ ٹھیٖک؟ وارٕ وٲتۍ تھٲوتنو خۄدا، یٲری کٔرۍتنو۔ تُہۍ چھِو دَپان، زہریا مٔنٛزۍ مٔنٛزۍ کیٛازِ چھُنہٕ مِسکیٖن صٲب یِوان، مگر مےٚ چھُنہ ملال تُہُنٛد۔ یِم وٕچھن وٲلۍ، بوزن وٲلۍ چھِ مےٚ اَڑٕ پٮ۪ٹھ سَمکھان سٲری، "ہے، السلام علیکم مِسکیٖن، أسۍ حظ چھِ لایِک، أسۍ حظ چھِ شِیر کران، أسۍ حظ چھِ سَبسکرایب۔" ہسا کَتہِ؟ تیٚلہِ آسہِ ہا نا مےٚ یِمن۔ مگر تۄہہِ ہیوٚتوٕ چِلَے کلانٕکۍ پٲٹھۍ چھِو ہٮ۪وان بدلہٕ تُہۍ مےٚ۔ وۄنۍ چھِ کانٛگٕر چھِ پریشان وٕنکٮ۪س۔ کیٛاہ؟ یہِ چھِ دَپان، "ہے، میٛانہِ آیہِ کیٛاہ گوٚو؟" دوٚپُن، "ژےٚ کَریتھ مےٚ تعریٖف۔" مےٚ دوٚپُس، "ہَتَے، ژٕ ٲسٕکھ تعریٖفَن لایق، مگر مےٚ ما چھِ پَتہ چِلَے کلان ترٛٲیی ژےٚ نظرِ آز، بہٕ چھُس شُربَن گوٚمُت غٲب۔" تہٕ ییٚمِس روٗد نہ سورُے، نہ روٗدُس کُنہِ کۄنٛڈلٕے۔ تہٕ وَنُن چھُم غرض بدل، اللہ تعالیٰ تھٲوتنو وارٕ وٲتِتھ، رِزقُک سبب کٔرۍتنو۔ ییٚلہِ نان گارٕ، یہِ چھُ پرٛانہِ، ییٚلہِ زٔمیٖندار آسان آباد، نان گار چھُ پانہٕ۔ ییٚلہِ زٔمیٖندارَن یٲری، نان گارَن تہِ کھٮ۪مو، بہٕ تہِ کھٮ۪مہٕ کُنہِ ساتہٕ۔ تُہۍ تہِ مٔنٛگِو، بہٕ تہِ منٛگہٕ خۄدایَس، روٗد شیٖن پیٚتَن، پرواے چھُنہٕ کینٛہہ۔ ییٚلہِ وۄنۍ سختی یی ژِنہِ بٲگۍ کِس، بہٕ یِمہٕ نا تۄہہِ نِش، بہٕ دَپو ژِنہِ بُہُر دیٖتو، بہٕ دَپو آنٛچار تہِ، تُہۍ دِیِو نا؟ دَپ دِیِو۔ تہٕ وۄنۍ نقدس منٛز چھُو تُہۍ تہِ ہٮ۪وان پتہٕ تہٕ بہٕ تہِ۔ تہٕ مگر لگے مہربٲنی تُہۍ مٔنٛگِو، لۄکٹہِ لۄکٹہِ جوان، بٕڑن نِتھ گٔے وۄنۍ تسلہ۔ تہٕ مےٚ چھُ باسان چِلَے کلانن کوٚر زور، أمۍ أنۍ جوٚمِکۍ تہِ یوٗرۍ واپس۔ یِمن چھا پتہ کٔشیٖرِ کِنۍ أسۍ گژھو جوٚم غریٖب مرن، اس کو نہیں مرتا ہے، یہ کرے گا تہِ کرے گا، خۄدا کرے گا، خۄدایَس سورُے پتہ حال ہے۔ وۄنۍ چھُ یہِ کانٛگٕر دَپان، ہے ژٕ کر کیٛاہ؟ دِ آلوانہ، چلو۔ ہتے کانٛگڑے کم کمٕے، ہتے کانٛگڑے کم کم، رنگ چھکھے بدلاوان۔ یہِ ٲس کمن کمن بُجن، بیٚیہِ کمن کمن بُڈن اسناوان تہٕ گِنٛدناوان۔ ہتے یہِ کِتھ کٔنۍ دِلبر یہِ ودناوان، گٔے ودناوان، گٔے اسناوان۔ ہاے یہِ کِژھے کانٛگٕر یہِ ودناوان، گٔے ودناوان، گٔے اسناوان۔ ہتے میٲنۍ کانٛگرے، ژٕ ہسا گوٚو وٕنکٮ۪س یِتھ پٲٹھۍ، ژٕ آسہٕ وٕنکٮ۪س یَتھ شیٖنَس کُن تہٕ مگر چِلَے کلانَن ترٛٲوُکھ پتھر۔ ہتے کانٛگرے، ژےٚ گیُنٛدُے چِلَے کلانَن ٹھِلَن۔ وَلَے کُنَے پِلَن، پِلَن چھُس۔ ژٕ کٔڑٕکھ چِلَے کلانَن کانہِ کانہِ۔ ہتے مےٚ کُس مانہِ؟ مےٚ کیٛاہ گوٚو؟ ہتے واے، کم کم کتھ ٲسٕکھ کرناوان۔ ژٕ ٲسٕکھ منٛزٕ منٛزٕ اَپُز تہِ ونناوان۔ منٛزٕ منٛزٕ ٲسٕکھ کم کم بولہِ بولہِ کرناوان۔ ہتے میٲنۍ کانٛگرے، ہتے چِلَے کلانَن نَے تھٲوٕکھ نٮ۪بر لایق۔ ہتے میٲنۍ کانٛگرے۔ تِمن منہٕ کلن وۄنۍ تِم کترِو، تِمن منہٕ کلن تہِ نَے روٗد ویریو۔ ژٕ ٲسٕکھ توتہِ ووٗنِتھ، ژےٚ تہِ نَے روٗدٕے قدرے میٲنۍ کانٛگرے۔ أسۍ ہے ٲسۍ تپان صُبحس تہٕ شامس۔ اَسہِ دوٚپ شیٖنا پیٚیہِ تہٕ نِندرا کرو۔ اَتی ٹر وَنو۔ مگر ینہٕ تاپھ کوٚرُن، آسمان تہِ روٗد صاف۔ ہتے کانٛگٕر تہِ روٗد صاف۔ نہ زاجتھ تن پٮ۪ٹھ کملے تہٕ نہ کٔرِ ڈانس۔ یۄہے دۄہ چھُے غنیٖمت چانس۔ ہتے کانٛگرے۔ بہٕ ہاے لاگہٕ خۄدایَس چانہِ بدلہٕ نیاے۔ بہٕ دَپَس کینٛژھا ترٛاوتو۔ ہتَے میٲنۍ کانٛگرے ژٕ مہ ہےٚ غم، توتہِ کم زیادٕ ترٛاو کینٛژھا، نتہٕ ییٚمِس کانٛگرِ کیٛاہ با گِنٛدن ٹھِلن تٔلۍ۔ ہتے میٲنۍ کانٛگرے، ژٕ مہ ہےٚ غم، کم زیادَے منٛگوس کینٛہہ، مگر دھوکہٕ دیُتُے ژےٚ کٔمۍ؟ اَمے صنم لوٹن تٔلۍ۔ چاہے دھوکہٕ دیُتُے صنم لوٹن تٔلۍ۔ گرے ؤنۍ صنم لوٹن تٔلۍ، لوٹن تٔلۍ۔ تٔمی ؤنۍ صنم لوٹن ٹر۔ دوٚپُن، پگاہ، کٲلۍ کٮ۪تھ، تہٕ کیٛاہ پیٚیہِ کَمہِ پگاہ؟ یہِ چھُ سورُے خۄداوندِ کریٖمن ہٕنٛدِ اَتھَس دَچھِ مُبارکَس منٛز۔ أسۍ کیٛاہ ٹر وَنو؟ سانہِ ٹر وَر چلن تہٕ کِہیٖنۍ۔ یہِ چھُ سورُے خۄدایَس۔ تٔمۍ تاے کٔرٕکھ خراب۔ أمی صنم لوٹن تٔلۍ۔ یُتھُے شیٖن پیٚیہِ، چاے لَلہٕ ناونَے، بیٚیہِ گِنٛدٕ ناونَے، ہاے میٛانہِ کانٛگرے۔ ییٚلے شیٖن پیٚیہِ تہٕ روٗد پیٚیہِ، چاے لَلہٕ ناونَے، بیٚیہِ گِنٛدٕ ناونَے، ہَتَے میٛانہِ کانٛگرے۔ گُلَے ژٕ وَے گابر، گُلَے پھَلَن نَے ژٔنٛدٕر وارِ، ہَتَے میٛانہِ کانٛگرے ڈولو۔ وَلَے روٗد پیٚیہِ تہٕ شیٖن پیٚیہِ، نَیی ژٔنٛدٕر وارِ، توٚتام پیٛارِ، ہاے میٛانہِ کانٛگرے، توٚتام ژٕ پیٛارِ۔ ژٔنٛدٕر وارِ لاگہِ روٗد شیٖن، ہاے میٛانہِ کانٛگرے۔ اے لوٗکھ، تُہۍ مےٚ ما کٔرٕے بے وفٲیی، بہٕ ترٛاوَتھ نہٕ نہ وَنٛدَس منٛز تہٕ نہ بہارَس منٛز، بہٕ چھُس جوٗن جُلایَس منٛز تَپان۔ بہٕ چھُس کمزور، بہٕ دِمَن یِمو دھوکہٕ دیُتُے۔ تِمن کھال نارٕ تٔتھۍ، مگر مےٚ نہٕ لَگے۔ وٕچھو، بُڈن سۭتۍ کٔر تہِ نااِنصٲفی کَم پَہَن۔ بُڈن وُڈن سۭتۍ بَلاے لَگے مےٚ سۭتۍ۔ وۄنۍ ژےٚ کیُتھُے جوانَن ٹھِلَن۔ یِمنٕے اگر کینٛہہ نارٕ تٔتھۍ وارٕ تٔتھۍ تہٕ مگر مےٚ بچٲے۔ بہٕ چھُس لگان مہربٲنی، مےٚ کوٚر چانہِ دادِ وُچھ۔ مےٚ دِژ بٔڑ قۄربٲنی خۄداے سٕنٛدِ۔